أنٛدری زاجنس گُڑاے ہِنٛدِ تاونہٕ۔ ہاے أسۍ۔ ہاے پانا۔ تِمن دۄہن دوٚپُکھ مےٚ، دوٚپُکھ، "ژےٚ چھے آواز ترٛٹھ، ترٛٹھ آواز۔" مگر دوٚپُکھ، "ژٕ گژھ انڈین IPLس منٛز۔" وۄنۍ ووٚتھُس تہٕ گوٚوُس۔ تَتہِ بیوٗٹھُس بہٕ تٔمِس نیہا کۄکرِ لَرِ، تٔمۍ دوٚپ، دوٚپُن، "ژےٚ چھے نہٕ آواز۔" ترٛٹھ تٔمِس۔ پانا، پانا، آز کیٛاہ بہٕ مۄکلوو یِہُس، یِہُس وۄتھیوس بہٕ یِمن لُکن سۭتۍ۔ گُڑٲے تہِ کٔر تِمو، کٹٲے تہِ کٔر تِمو، پن تہِ ڈُو تِمو۔ مےٚ کَرے، مگر مےٚ روٗز گُڑٲے کَرنٕے۔ یہِ موٚزوٗر ما چھُ مےٚ بَنان؟ بہٕ وٕچھے آز ما بَنہِ، آز کَرٕ ہا بہٕ تٔمِس یارَس فون۔ ہیلو۔ تو پانہ، ییٖژ وُمبٕر کٔر مےٚ ضایع۔ صرف چھُس بہٕ آسان وٕچھان یِمَے ریٖلہٕ۔ ٹایم تہِ چھَنہٕ مےٚ آسان پَیی کوٚت ووت ٹایم۔ 2024 تہِ لوگ مۄکلُن تہٕ یَتھ ووت 2025۔ مےٚ چھَنہٕ آسان پَیی، بہٕ چھُس آسان صرف یِمَے ریٖلہٕ وٕچھان۔ مےٚ اوس بَنان کامہِ دۄہ، آز چھُنہٕ کَران مےٚ کامہِ تہِ کانٛہہ اِنکارا۔ اونکار تہِ چھُنہٕ کَران کانٛہہ کامہِ۔ یہِ تو فون آو۔ ہیلو، کٕم چھِو؟ کٲم چھےٚ کٲم، کیٛاہ کَرُن؟ گُڑاے؟ ہے، بہٕ ہسا یِمہٕ، کیٛاہ سا روٗے، بہٕ اوسُس ژھانٛڈٲنی کٲم اَکھتُے۔ مےٚ دوٚپ، کانٛہہ کَرِ فون، وۄنۍ کوٚرُتھ ژےٚ۔ کوٚت چھُ یُن کامہِ؟ گُڑاے؟ اَدٕ تُل بہٕ یِمہٕ۔ سیُن ہا سیُن۔ سیُن چھُس بہٕ کھٮ۪وان ژامَن، بیٚیہِ کۄکُر۔ بیٚیہِ چھُسے بہٕ کھٮ۪وان اَکھ چیٖز، چھُسے مےٚ عادت، مےٚ گوٚژھ آسُن سَبٕز۔ سُہ چھُ چیوٚن، سُہ چھُنہٕ کھیوٚن کینٛہہ۔ سُہ چھُ یارٕ چیوٚن مےٚ۔ سَبٕز، سَبٕز۔ آویا سَمٕجھ؟ یہِ چھُ گوٗٹۍ آسان، یہِ چھِنہٕ ژےٚ ہِوٮ۪ن نفرَن یِوان سَمٕجھ کینٛہہ۔ یہِ چھُ تَران مے یوت سَمٕجھ۔ اچھا بیٚہہ۔ تو پانہ، ژٕ وٕچھ، مےٚ کیٛاہ چھُ گوٚمُت؟ بہٕ چھُس وٕچھان شیٖشہٕ، مےٚ چھُ باسان سنجے دت، مےٚ چھِ گٔمٕتۍ پٔتِم 30 ؤری مَس چھَلنَسٕے۔ یہِ کیٛاہ؟ کوٚرُس أمۍ نَشَن تباہ۔ ہیلو۔ آ، پگاہ ییٖزِ کامہِ۔ سیُن ہا سیُن؟ کۄکُر۔ بیٚیہِ؟ ژامَن۔ اچھا، بیٚیہِ ما کینٛہہ؟ نیُل۔ سَبٕز۔ چٮ۪وان۔ وَلہٕ پَتہٕ وٕچھو ییٚتی، ییٚتی وٕچھو بہٕ، چاناوَتھ ژٕ ییٚتی۔ وۄنۍ کیٛاہ ووٚن مےٚ پانَس نیُل؟ نیُل ما آسہِ کینٛہہ؟ تٔتی وَنوس پَتہٕ ہاکھ، ہاکَس ما آسہِ رَس چٮ۪وان تانَس؟ اما یہِ کیٛاہ آسہِ چٮ۪وان تیٚلہِ؟ وَلہٕ أمِس وَنو تٔتی، کینٛہہ چھُنہٕ پَرواے۔ تو پانہ وٕنہِ چھُ مٲلِک تہِ یِنَے۔ بہٕ لاگہٕ کَرٕنۍ یہِ کَلہٕ گُڑٲے، بہٕ مۄکلاو دۄن ترٛٮ۪ن کُلٮ۪ن تامَتھ۔ تو پانہ، بہٕ چھُس نہٕ ہٮ۪کان آز کٲم تہِ کٔرِتھٕے۔ بہٕ چھُس موٗدمُت مۄکلیومُت۔ آز چھُس نہٕ بہٕ ہٮ۪کان کٲمٕے کٔرِتھ، مےٚ شانٛش کھسان۔ بہٕ مۄکلووُس تٔمۍ نَشَن۔ اَمہِ وَرٲے چھِنہٕ مےٚ نیران 2 مِنَٹ تہِ اَمہِ نَشہِ وَرٲے۔ پانہ، بہٕ کیٛاہ گوٚو یہِ؟ گۄڈٕ کَرے بہٕ ہُتھَس یہِ نَشہٕ، بہٕ بیٚہمَے بیٚیہِ پٮ۪ٹھ، بہٕ کَڑے أتی تھَکھا وَکھا تہِ۔ پانہ، یوٗت کال مٲلِک یی، تیوٗت کال کَرے بہٕ نَشہٕ، تٔمِس گٔژھ نہٕ پَے لَگٕنۍ، یہِ چھُ نَشہٕ کَران، سُہ تہِ ژھٕنہِ مےٚ کٔڑتھٕے ییٚتہِ۔ وۄنۍ آیہِ مےٚ یِہوٚے ہٮ۪کتھا ہِش، وۄنۍ کَرٕ بہٕ کٲم، وۄنۍ مےٚ چھِ اَمے سۭتۍ یِوان ہٮ۪کَتھ۔ مےٚ چھُنہٕ نیران آز پھرٛوسٕے، بہٕ اوسُس کَران تیٖژاہ کٲم، وۄنۍ آو مےٚ ہٮ۪کَتھ، وۄنۍ آیہِ مےٚ اَمہِ نَشہِ سۭتۍ ہٮ۪کَتھ، وۄنۍ کَرٕ بہٕ کٲم۔ بہٕ کَرٕ أمِس مٲلکَس فون، بہٕ وٕچھِ یہِ کوٚت ووت۔ تو پانہ 4 بجے، مےٚ مۄکلوو آز یہِ سارنٕے کُلٮ۪ن کٔرِتھ۔ بہٕ کَرٕ أمِس فون، ژٕ کوٚت گوٚو؟ ہیلو، ژٕ کوٚت سا ووتُکھ؟ مےٚ مۄکلوو، 4 تہِ بجے، وَل، بہٕ چھُسے پرٛاران ییٚتۍ۔ اچھا تُل بیٚہہ۔ فون آو، فون آو۔ ہیلو، مۄکلووٕ؟ بہٕ یِمہٕ، بہٕ یِمہٕ، بہٕ وٕچھِ کیٛاہ کوٚرُتھ۔ یہِ کیٛاہ کران؟ أمِس کۄس ترٛٹھ ؤژھ؟ یہِ نۄشہِ کران تاونَس۔ زہرِ موت۔ وَس۔ وَن سا، ژٕ کُس سا چھُکھ ہے؟ ژٕ کُس؟ بہٕ چھُس گُڑاے وول، بہٕ اوٚنُس سوے گُڑاے۔ ژٕے چھُکھا مٲلِک یَتھ؟ گُڑاے چھُکھا ژٕے؟ آ، بہٕ گوس گُڑاے وول۔ ژٕ چھُکھا پننٮ۪ن مغزن منٛز چھُکھا ژٕ؟ بہٕ سا چھُس وٕنکیٚس پننٮ۪ن مغزن منٛز۔ ژٕ کیٛاہ کران؟ وَن سا کر نہٕ کینٛہہ، چھِنہ گۄڈٕ پٮ۪وان تۄہہِ کھوژُن۔ یَتھ کُن چھُکھا وٕچھان؟ بہٕ روزٕ پَتھٕے، مےٚ چھِ پَتہ۔ گۄڈٕ وَن تہٕ مےٚ، ژےٚ مےٚ اوٚنُکھ، ژٕ اَنکھٕ مےٚ یِہوٚے کَرنہِ یور؟ کیٛاہ؟ یی چھُکھا ژٕ کَران یہِ؟ یہِ ہسا چھُ مےٚ دادٮ۪ن دوا۔ ژےٚ ہسا ووٚنُے مےٚ ٲدۍ، ییٚتہِ چھا سبٕز۔ ژےٚ مونُتھ نہٕ میون، مےٚ گژھِ ہا نہٕ سبزٕ سۭتۍ یوٗتاہ کینٛہہ۔ وۄنۍ پیوٚو مےٚ یہِ خطرناک سُہ کَتٮ۪ن زہر۔ سبٕز؟ سُہ کیٛاہ گوٚو سبٕز؟ یہِ چھِ زہر اکھ۔ دوٚپمَے سبٕز کیٛاہ گوٚو سبٕز؟ ہے، ژٕ ژَل سا ییٚتھَس کِنہٕ ژٕ کَڑَتھ بہٕ ییٚتھَس؟ سبٕز وَن، سبٕز کیٛاہ گوٚو؟ مےٚ دِ پونٛسہٕ، بہٕ نیرٕ۔ بہٕ دِمہٕ، مےٚ وَن سبٕز کیٛاہ گوٚو؟ سبٕز گوٚو چرس، سُہ چھُے نہٕ ژےٚ علم تیوٗت چرس۔ دِ سا جلدی۔ ژھانٛڈ سا پونٛسہٕ، بہٕ نہ سا دِمَے۔ ہے، ژےٚ سا بہٕ نہ سا دِمَے۔ نہ، بہٕ دِمٕے نہٕ۔ ہے، ووٚنُے ژےٚ پونٛسہٕ دِ۔ نہ، بہٕ دِمٕے نہٕ، بہٕ نیرٕ۔ نہ، پونٛسہٕ دِ۔ نہ، ژےٚ پَتہٕ ژھٕنہِ مےٚ مٲرِتھ۔ اما کٔمِس کَرٕ بہٕ فون، ییٚمۍ مےٚ تہٕ یہِ چرسہٕ بَلاے ٲس أمۍ چٔمٕژ۔ اگر بہٕ اوٚتتھَن گٔیوس، یہِ مےٚ مٲرِتھ ژھٕنہِ ہا۔ پانہ، أمِس دِمہٕ ہا بہٕ یِم رۄپیَس 500، مگر أمِس پَزِ نہٕ دیُن۔ یہِ چیٚیہِ اَمہِ کھۄتہٕ ڈبل چرس پَتہٕ۔ أہٕنٛدِس مٲلِس پَزِ سَمکھُن۔ اگر بہٕ أمِس وَنہٕ کینٛہہ، یہِ مےٚ مٲرِتھ ژھٕنہِ، یہِ بہٕ ژھٕنیوس مٲرِتھ حظ، بہٕ کَرٕ أہٕنٛدِس مٲلِس فون۔ ہیلو، السلام علیکم۔ بہٕ گوٚو، بہٕ چھُس سُے۔ مےٚ وَن تَم یہِ، ژٕ کَتٮ۪ن چھُکھ وٕنکٮ۪س؟ ڈٲنٛچہِ پٮ۪ٹھ؟ ییٚتٮ۪ن سۄ زٔمیٖن چھی؟ وۄنۍ کیٛاہ، ییٚکیٛاہ بہٕ یِمہٕ توٚتُے، بہٕ یِمہٕ توٚتُے۔ مےٚ چھِ کَتھ رَژھ کَرٕنۍ اَہَم۔ اَدٕ سا تُل۔ پانہ، پَزِ أہٕنٛدسٕے مٲلِس وَنُن۔ وۄنۍ چھِ نیرنُے، بہٕ وَنَے أہٕنٛدسٕے مٲلِس۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ اَہَن حظ، شُکُر۔ فون کوٚروا تۄہے؟ اَہَن حظ، آ، فون کَرے مے، مے کَرے فون۔ ژٕ وَن تہٕ مےٚ یہِ، تۄہہِ کَتہِ حظ نیٚچوٗ؟ نیٚچوٗ؟ سُہ چھُنہٕ مےٚ وَنان کینٛہہ، سُہ چھُ خبر کَتہِ آسہِ سُہ وٕنکٮ۪س۔ سُہ ہسا آیو مےٚ کامہِ۔ تٔمِس وَنیو سیوٚدُے گُڈٲے کَر۔ کٔرمٕژ ٲسٕن، مےٚ پیٚیہِ اچانک نظر، سُہ اوس ڈرٛگٕس کران، سُہ اوس چرس چٮ۪وان۔ کیٛاہ چھُکھ وَنان ژٕ؟ چرس چٮ۪وان۔ ہے، ژٕ ما چھُکھ پاگل واگل کینٛہہ گوٚمُت؟ ہے، مےٚ ہسا ووٚنُے پوٚز۔ ہے، کیٛاہ پوٚز چھُکھ وَنان؟ ژٕ چھُکھ میٲنِس نیٚچوِس دِوان پَکنہِ، لُکَن ہِنٛدۍ شُرۍ بَنے ڈاکٹر تہٕ میٲنِس نیٚچوِس چھُ وَنان چٮ۪وان چرس۔ ہے، مےٚ ہسا وَنیووُے، بہٕ کیٛاہ ہے، نہ، کیٛاہ چھُکھ ژٕ وَنان؟ ہے، مےٚ ہسا وَنیووُے۔ نہ، کیٛاہ ووٚنُتھ؟ ژٕ چھُکھ مےٚ وۄتھان لاینہِ۔ نہ، کیٛاہ کَرَے؟ اَدٕ بہٕ تُل، یہِ خۄش گژھِ، بہٕ نیرٕ۔ مےٚ کیٛاہ تَتھ چانہِ نیٚچوِس سۭتۍ؟ ہے ملنگ۔ ژٕ کَتہِ اوسُکھ؟ بہٕ اوسُس کامہِ، کیٛازِ؟ کٔمِس؟ بہٕ اوسُس أکِس کامہِ یارَس۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ کیٛاہ؟ چٲنۍ شِکایت حظ چھُ چٮ۪وان چرس۔ کیٛاہ چرس یا؟ کیٛاہ چھُ وَنان چرس یا؟ مےٚ زانکھا؟ دوٚپمَے نیر لامہِ۔ کیٛاہ لامہِ؟ گرٕ وَرٲے ییٖزِ نہٕ ییٚتہِ کینٛہہ۔ مےٚ زانکھا یا؟ پانہ، مےٚ چھُ باسان بٕے ژَلہٕ یہِ لاینہِ۔ پانہ بہٕ ژَلہٕ پانے۔ وَلہٕ یہِ وَنان مےٚ گرِ منٛز ژَل، بہٕ نیرٕ، بہٕ نیرٕ ییٚتہِ۔ پانہ بہٕ چھَلہٕ ہا بُتھ۔ یہِ نَلکہٕ چھُنہٕ آبٕے ترٛاوان۔ مےٚ چھُم گۄڈٕ أتھی یِوان۔ ہے، وٕچھ یَتھ، پانہ وٕچھ یَتھ ترٛٹھ۔ خبر کٔمۍ چھِ تھٲومٕژ کُلِس پٮ۪ٹھ دٲے۔ مےٚ باسے یہِ، بہٕ چھُس اوسمُت نَشَس منٛز، مےٚ چھَنہٕ آسان پَیی بہٕ کیٛاہ چھُس آسان کَران۔ مےٚ ژوٚل وۄنۍ کٔمِس تام سۭتۍ لَڑٲے تہٕ مےٚ چھَنہٕ آسان پَیی سُہ کیٛاہ واتہِ مےٚ۔ چھُس نہٕ بہٕ زہر کہِ مول۔ مےٚ چھَنہٕ پَیی۔ پانہ بہٕ آوُس ہٮ۪سَس منٛز۔ مےٚ ووٚن مٲلۍ گَرِ، ژٕ نیر، وۄنۍ کیٛاہ کَرٕ بہٕ؟ تا پانہ، یَوَے کٔر سٲنۍ ہمساین یَوٕ کورِ نِشٲنۍ، تٔمِس آسہِ تٔمۍ سۄن وۄن تہِ اوٚنمُت۔ بنے مےٚ کٲم، وۄنۍ یی مےٚ تِم، بہٕ کٕنہٕ سُہ سۄن وۄن، نِمَکھ بہٕ ژوٗرِ، کٕنہٕ بہٕ، بہٕ بنووُس أمیٖر۔ بہٕ کٕنہٕ سُہ، مےٚ یی یوٗت ڈرٛگٕس، یوٗت چرس، بہٕ چَمہٕ سُے وۄنۍ۔ بہٕ نیرٕ ہا، بہٕ گژھٕ۔ نہ، سٲنۍ ہمساے چھِ گٔمٕتۍ أمیٖر، یِمو کوٚر یَوَے کورِ۔ وٕچھ گۄڈٕ اَتہِ ما چھُ کانٛہہ۔ ییٚتہِ تہِ چھُنہٕ کانٛہہ، گۄڈٕ وٕچھ بہٕ یَتھ کمرَس منٛز۔ ییٚتہِ تہِ چھُنہٕ کانٛہہ۔ وٕچھ یہِ دٲر چھا یَلہٕ؟ یہِ چھُ بنٛدٕے۔ نہ، یہِ کَتہِ چھِ یَلہٕ؟ کھسا یَپٲرۍ۔ تہٕ پانہٕ۔ گۄڈٕ وٕچھے بہٕ، کَرے بہٕ یہِ دٲر وٲر بنٛد، اورٕ ما وٕچھِ کانٛہہ۔ گۄڈٕ کھُلاوٕ بہٕ یہِ ڈرٛیر۔ چھِ تھٲومٕژ یَتھ کُلفہِ ترٛٹھ۔ یہِ اَکھ چھِ بنٛدٕے۔ یہِ اَکھ ما آسہِ، ییٚتہِ ما آسہِ سۄن وۄن۔ ییٚتہِ چھُنہٕ کِہیٖنۍ، یِمَن ڈرٛایرَن منٛز تہِ چھُنہٕ أمۍ تھوٚمُت سۄن۔ کوٚت گوٚو؟ یہِ اَپارِ بوزِ یِم مٲلِک، یہِ چھِ اَپارِ۔ یَتھ منٛز تہِ چھُنہٕ کینٛہہ۔ اما پانہ، اَپارِ کیٛاہ تام ٹھُکراے گژھان۔ اما مےٚ ما بیٛٲر ما آیہِ؟ بہٕ دِمہٕ نظر، بیٛٲر ما آیہِ؟ اے، یہِ مےٚ ہسا لوٚب سۄن۔ ہے، ژَل سا۔ بہٕ ژَلہٕ۔ آز مانَے نہٕ۔ آز مانَے نہٕ۔ ہے، بھاے، وۄنۍ ژٕ بیٚہہ پَتھر۔ ہے، وۄنۍ سا گٔے معٲفی۔ ژٕ کیٛاہ، تہٕ ژٕ ہٮ۪کھ مےٚ کورٮ۪ن سۄن نِنۍ؟ ہے، اَہن سا، وۄنۍ کیٛاہ کَرٕ بہٕ؟ مےٚ چھِنہٕ چرسَس خٲطرٕ، ڈرٛگسَس خٲطرٕ کینٛہہ پونٛسَے بَنان، وۄنۍ کیٛاہ کَرٕ بہٕ؟ سُے یُس مےٚ گۄڈَے۔ آ، مےٚ دوٚپ، تۄہہِ ییٚتہِ چھِی نہٕ کانٛہہ، اَوَے آوُس بہٕ ژوٗر کَرنہِ۔ ژٕ ترٛاو سا بہٕ اورٕ وۄنۍ۔ ہے، وۄنۍ سا گٔے معٲفی، ہے۔ کوٚت، ٹھٔہر، ہے، وۄنۍ سا گٔے مےٚ معٲفی۔ آے کیٛاہ، لوٚگ مےٚ کیٛاہ؟ ہے، وۄنۍ سا گٔے مےٚ معٲفی۔ آز وَنَے، وۄنۍ وَنَے فِکرِ تار۔ وۄنۍ سا گٔے مےٚ معٲفی۔ وۄنۍ فِکرِ تار، ٹھٔہر۔ ہے، یہِ چرس کیٛاہ کیٛاہ چھِ کرناوان اِنسانَس؟ ہے، وۄنۍ سا گٔے معٲفی۔ فِکرِ تار، ٹھٔہر۔ ہے، وۄنۍ کیٛاہ گٔے معٲفی؟ وۄنۍ سا گٔے فِکرِ تار، ٹھٔہر، ٹھٔہر۔ ہے، معٲفی ہسا گٔے۔ فِکرِ تار، ٹھٔہر۔ ہے، وۄنۍ سا گٔے معٲفی۔ ییٚتی بِہِزِ، اگر اور درٛاوُکھ، خبر کرے، بہٕ کرے مٲلِس فون، ٹھٔہر۔ وۄنۍ سا گٔے معٲفی۔ پانَے مےٚ بہٕ گۄڈٕتھٕے تھوٚوُس۔ ہسا بہٕ ژَلَے یوٚت کال۔ یوٚت کال یہِ یِیہِ۔ ہسا بہٕ کَرے۔ ہے، خۄدایا، یہِ چھِ دارِ وارِ کٔرمٕژ ییٚتہِ، نہ، بہٕ کَپٲرۍ ژَلہٕ؟ بہٕ کَپٲرۍ ژَلہٕ؟ ہے، کُنہِ چھُو نا کانٛہہ؟ ہے، مےٚ بچٲوتو۔ ہے، بہٕ ہسا روٚٹُس أمۍ۔ بہٕ ہسا روٚٹُس أمۍ۔ بہٕ ہسا۔ ہیلو۔ ہے، وۄنۍ سا گٔے معٲفی۔ ہیلو۔ ہے، وۄنۍ سا گٔے معٲفی۔ یہِ نیٚچوٗ چون کیٛاہ کران یورٕ؟ یہِ مےٚ ژوٗر کَریا؟ آز ترٛاو نہٕ، آز دِمہٕ پُلیٖسَس۔ کیٛازِ دِمَس معٲفی؟ یہِ مول چھِ منٛگان وۄنۍ معٲفی، مول۔ وۄنۍ سا گٔے معٲفی۔ وۄنۍ چھِ میٛٲنِس عزتَس کر خیال۔ وۄنۍ سا گٔے معٲفی۔ تَلہٕ سا ژٕ کر أمِس سۭتۍ پانَے کَتھ۔ یہِ چھُنہٕ یورُک مانان، یہِ گوٚو ہلکٲرۍ ہیوٗ کیٛاہ تام۔ ٹاٹھے، ٹاٹھے، وۄنۍ کیٛازِ بیٚہو ٹاٹھے؟ ٹاٹھے، وۄنۍ کیٛازِ بیٚہو؟ وۄنۍ گٔے معٲفی، وۄنۍ گٔے معٲفی۔ فون کیٛازِ ژوٚٹُتھ؟ ہے، وۄنۍ یہِ ہسا لایم۔ فون کیٛازِ ژوٚٹُتھ؟ ہے، یہِ ہسا لایم گرِ، دَپان ژٕ چھُکھ چرس چٮ۪وان، ژٕ چھُکھ ڈرٛگٕس کران۔ وۄنۍ کُس فٲیدٕ آوُے ژےٚ یہِ پان رٹنووُتھ؟ ہے، وۄنۍ کیٛاہ سا؟ ژےٚ کُس فٲیدٕ آوُے؟ یہِ ہسا چھِ چرس ڈرٛگٕس سورُے کرناوان۔ أزکہِ پٮ۪ٹھ کرٕ نہٕ وۄنۍ کینٛہہ۔ کیٛاہ کرکھ نہٕ؟ أزکہِ پٮ۪ٹھ۔ اگر مےٚ بیٚیہِ وٕچھُکھ، بہٕ دِمَتھ پُلیٖسَس، بہٕ مانَے نہٕ۔ اچھا، تُل۔ بہٕ ژھٕنَتھ مٲرِتھ۔ اچھا، تُل۔ آ، بُدھوار بیٚیہِ نیوٗتھا کینٛہہ؟ ہے، نہ سا، کر سا تلٲشی۔ ژےٚ چھے نا ضروٗری کَرٕنۍ تلٲشی؟ نیوٗتھ ما؟ یہِ کیٛاہ چھُے؟ یہِ ہسا مےٚ پَنُن موبایل۔ یہِ تہِ ما اوٚنُتھ ژوٗرِ کٲنٛسہِ؟ تَلہٕ سا یہِ برٛونٛہہ۔ چلو، یہِ چھُ ٹھیٖک۔ تَلہٕ کَتہِ کیٛاہ؟ یہِ چھِ چِٹھۍ؟ نہ، یہِ چھِ ڈرٛگٕس سپلایرَن ہُنٛد ناو اَتھ منٛز۔ وُنہِ؟ آ۔ دِ یورٕ، بہٕ کَرٕ پُلیٖسَس فون۔ آ، اچھا، موٗدُکھ ژٕ۔ موٗدُکھ ژٕ۔ ٹھہر، ٹھہر۔ ٹھہر۔ او، مُدثر احمد چھُو حظ؟ ٹھیٖکھٕے؟ کیٛاہ؟ وٕنکٮ۪ن کوٚر میٲنۍ نیٚچی ژوٗر۔ ہے، تُہۍ ؤلِو حظ یوٗرۍ، ییٚتی کَرو أسۍ کَتھ۔ پانہ، وۄنۍ لٔگۍ میٲنۍ نیٚچی ژوٗر تہِ کَرٕنۍ۔ چرس تہِ لوگُن چیوٚن۔ وۄنۍ نیرٕ ہا بہٕ نٮ۪بر کُن، اَتہِ وٕچھن میٲنۍ دوس۔ دَپن، چون نیٚچوٗ چھُ چرسی۔ گژھٕ ہا اورٕ رِشتہٕ دارن وَنہٕ ہا، دَپن، چون نیٚچوٗ چھُ ژوٗر، یہِ چھُ چٮ۪وان چرس۔ وۄنۍ کیٛاہ کَرو؟ پانہ، اَمہِ ووٚن، دوٚپُن یوٗرۍ یہِ۔ بہٕ وَنَے أمِس أتی۔ چھُنہٕ مانان میون، أمۍ مےٚ ژوٗر کَران۔ السلام علیکُم۔ وعلیکُم السلام۔ عمران صٲب، تُہۍ چھِوا ٹھیٖک؟ آ، تُہۍ چھِو حظ ٹھیٖک؟ الحمدللہ۔ ژٕ وَن تہٕ مےٚ یہِ، چٲنۍ نیٚچی کَریوس آز مارٕ، آز نیوٗن سورُے سۄن۔ کِہیٖنۍ نہٕ، تٔمِس وَنیو مےٚ، تٔمۍ مون، دوٚپُن، مےٚ چھُے ٹوٹھٕ کَران کیٛاہ تام، ٹوٹھٕ کَرِ ہُہ۔ ژٕ نہ سا چھُکھ نہٕ تٔمِس واتان۔ ہے، وۄنۍ کیٛاہ واتَتھ ژٕے وَن؟ کٲم کَرٕنۍ، اگر وَنوس گَرِ پَلَس وَلَس، کینٛہہ چھُنہٕ مانان۔ تٔمِس گوٚو کینٛہہ کَرُن، نَتہٕ گوٚو سُہ کُن سوزُن۔ سُہ گوٚو اَصٕل پَہَن کامہِ سوزُن، یہِ نہٕ گَرِ تھوٚو نہٕ سُہ۔ سُہ لَگہِ بیٚیہِ چرسَس کُن۔ مےٚ چھِ پَتہ، سُہ سُدرِ نہٕ۔ تٔمِس چھُس بہٕ وَنان۔ معٲفی، مگر نہ۔ تٔمِس چھُس بہٕ وَنان، ژٕ بیٚہہ گَرے، کٲم کَرٕ بہٕ پانَے، ژٕ بیٚہہ ییٚتی۔ مگر سُہ چھُنہٕ مانان، سُہ چھُ صرف گژھان کامہِ، چٮ۪وان اورٕ چرس۔ وۄنۍ گٔے اَسہِ غلطی، تٔمِس تہِ مےٚ تہِ، ژٕ ؤنۍ زِ نہٕ اورٕ نیٚبرٕ کٲنٛسے۔ بہٕ نہ سا۔ اگر میٲنۍ رِشتہٕ دار وٕچھن، تِم دَپن، "ہے، أمِس چھِ ژوٗر، نیٚچوٗ چھُ چرسی۔" بہٕ نہ سا وَنہٕ نہٕ، ژےٚ چھے میٲنۍ پَے، بہٕ وَنہٕ نہٕ کٲنٛسہِ، مگر وۄنۍ زَن گٔیو سُہ بدل کٲنٛسہِ گَرَس۔ تہِ وۄنۍ گوٚو یارسٕے، وۄنۍ زَن گٔیو سُہ بدل کٲنٛسہِ گَرَس۔ ژٕ گژھکھ نہ کھٔجل، سُہ تٔمِس کَرٕ ہا۔ ہے، سیوٚدُے حظ گژھان کھٔجل۔ بہٕ نیرٕ بوٚڑ نٮ۪بر نیرنَس۔ بہٕ نیرٕ، ہا؟ یِیِن سُہ اورٕ، سُہ ژھٕنہِ مےٚ گَرے کٔڑِتھ، تٔمِس دوٚپ مےٚ، ییٚتہِ بیٚہنَے وۄنۍ۔ آ، سُہ ژھٕنہِ ژےٚ ییٚتہِ لَگہِ نہٕ سُہ وۄنۍ۔ ٹھیٖک چھُ۔ تٔمۍ کوٚرُے۔ مگر وۄنۍ دٔپۍ زِ نہٕ کٲنٛسے۔ بہٕ وَنہٕ نہٕ کٲنٛسے، ژٕ روز۔ شُکریہ، شُکریہ۔ او، رُک، رُک، رُک۔ ہُہ کیٛاہ؟ مےٚ کَرُن ژٕ اَنٛدر، نٮ۪بر کَڑ نٮ۪بر۔ اَرے، کیٛاہ حظ؟ ژٕ وَن مےٚ اَکھ کَتھ۔ کیٛاہ؟ یہِ آو سُہ باغَس منٛز مُدثر احمد، دوٚپُن، أمۍ چیوٚو چرس، مےٚ مون نہٕ کِہیٖنۍ۔ تٔمِس لاگے مےٚ چوب دِنۍ۔ او ٹاٹھے۔ آز گوٚوُکھ ژٕ ژوٗر کَرنہِ، ژٕ وَن مےٚ اَکھ کَتھ۔ کیٛاہ حظ یہِ ٹاٹھیو؟ دوٚپمَے ژٕ نیر ییٚتہِ گَرِ، ژٕ گژھ دَفعہ ییٚتہِ۔ نہ، نہ، ژٕ نیر ییٚتہِ۔ ژٕ گژھ دَفعہ ییٚتہِ، گَرٕ اَژَکھ وۄنۍ۔ نہ، نیر نٮ۪بر ییٚتہِ، نہ گَرٕ اَژَکھ مےٚ دِ بَر۔ گَرٕ یِیہِ نہٕ یور کینٛہہ۔ او ٹاٹھیا۔ صرف کَرِ ہَن ژوٗرٕ۔ وۄنۍ اگر نہٕ مےٚ دوس آسہِ ہا، سُہ کیٛاہ وَنہِ ہا مےٚ؟ او پانہ، وۄنۍ روٗدُس نہٕ بہٕ گَرٕ کانٛہہ، نہ گاٹھ کانٛہہ۔ وۄنۍ کیٛاہ ٲخٕر کار تہِ ژھُنُس بہٕ أمۍ مٲلۍ گَرِ کٔڑِتھ۔ اگر نہٕ مےٚ یہِ تَمہِ دۄہ یہِ چرس، یہِ ژوٗر کَرے، چرس چھِ واتناوان ژوٗرِ پٮ۪ٹھ۔ اگر نہٕ مےٚ تَمہِ دۄہ یہِ غلطی کَرے، وٕنکٮ۪س آسہٕ ہا بہٕ پنٛنہِ گَرِ۔ کیٛاہ گوٚو یہِ میٛانہِ حقہٕ؟ وۄنۍ کیٛاہ کَرٕ بہٕ؟ ہیلو گایز، السلام علیکُم، تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ تو گایز، یُس یہِ آز سون ویٖڈیو آو نوٚو سوشَل میٖڈیاہَس پٮ۪ٹھ، یہِ چھُنہٕ کُنہِ تہِ طرفہٕ چھُنہٕ یہِ فنی ٹایپ کینٛہہ، نہ چھُ یہِ کامیڈی ٹایپ۔ تو گایز، تۄہہِ آسِوٕ اَمہِ ویٖڈیو تَل وٕچھمُت، آسِوٕ تۄہہِ سورُے ویٖڈیو آسِوٕ تۄہہِ سون وٕچھمُت۔ یہِ چھُ مان ژٕ مسیج، یہِ چھِ اَکہِ طرفہٕ چھِ یہِ مسیج، یہِ چھَنہٕ کامیڈی ٹایپ کینٛہہ۔ تۄہہِ چھو پَیی سوسایٹی منٛز کَم حالات چھِ آز۔ تو گایز، مےٚ چھِ پَنٕنۍ یار وَنان سٲری، ہے، تُہۍ حظ چھِو کھالان صرف فیس بُکَس یِم ویٖڈیو۔ ویٖڈیو چھِنہٕ اَسہِ فیس بُکَس پٮ۪ٹھ سٲری کینٛہہ، اَسہِ چھِ بایوَس منٛز لِنک دِتھ یوٗٹیوٗبٕچ۔ باقٕے وَسَلام۔